کڑبجا، کڑبجا، کتہ چھُسے، کتھ بز میٛٲنی لو لو میں۔ آ، کڑبجا زے چھُ ییٚتہِ کڑبجہِ باونہِ باتھ سۄ گِلناوے کل۔ مگر ڈانس کر زِ کڑبجہِ کینٛہہ۔ شاباش۔ دم مارے دمے، کٹبج، کیٛاہ چھُ یہِ غمے؟ ہتا یہِ گوٚو کیٛاہ؟ یِتھ کٔنۍ چھِ ڈانس کران، گوٚو کیٛاہ سُہ؟ سُہ چھُنہٕ ڈانس تہِ کانٛہہ ہیٚچھنہٕ آمُت۔ چلو، تَمہِ خٲطرٕ رَٹہٕ بہٕ ژےٚ بدل کلاس۔ کٹہٕ بچا، بہٕ چھُس بدل چیٖز وَنان، سُے لوگُو خۄش یُن ڈانس کرُن۔ ہتا یہِ چھُ غمٕچ پریشانی ہُنٛد کَتھ چھُ یہِ۔ وٕنکیٚس یپارِ نظر ترٛاوے، کوچس منٛز، گلی منٛز، محلہٕ منٛز، سکوٗل منٛز، سکوٗل نٮ۪بر، پرٛٮ۪تھ کُنہِ جایہِ۔ بس، ییٚتہِ چھُ یی چلان۔ دم مارو دم۔ ہتا ڈانس کیٛاہ حظ چھُ کران؟ بہٕ کَتھ چھُ کران ژٕ کٹہٕ بچا؟ تی چھُ بہٕ دَپان کٹہٕ بچا، یہِ بلاے گوٚو کٔشیٖرِ نوٚو گاد۔ لوکٹ لوکٹ بچہِ وٕچھے کُنہِ تہِ جایہِ، کھرٛیپہِ منٛز چھِ بِہِتھ، کوٗنس منٛز چھِ بِہِتھ، بسن ٹارن تل چھِ بِہِتھ، کُنہِ تہِ جایہِ چھِ نظرِ گژھان لوکٹ لوکٹ بچہِ، کٹہٕ بچہِ۔ مےٚ چھِنہٕ تران فِکرِ کیٛاہ بلاے چھِ یِم کران۔ کُس چھُ کران؟ کٹہٕ بچا جوان چھِ کران، لوکٹ بچہِ چھِ کران۔ نہ چھُ کران کٹہٕ بچا پنٕنۍ جوانی برباد کران۔ تاوَن زدہ سے گژھان وٕچھِنۍ، أڑۍ چھِ پانے کمپاوڈر تہِ بنیمٕتۍ، ترٛوٚس چھِ پانس پانے کران۔ مےٚ چھُ وٕچھمُت۔ ذمہٕ داری، کٹہٕ بچا، ذمہٕ داری چھِ سون۔ مٲلِس ماجہِ چھِ ذمہٕ داری، ہمسایہِ سُنٛد، رشتہٕ دار سُنٛد، چون، میون، سارنٕے چھِ ذمہٕ داری تُلُن کٹہٕ بچا۔ یہِ دم مارا دم گژھِ کٔشیٖرِ منٛز، اَتھ گژھِ دم گژھُن۔ کیٛاہ چھِ وجہ کٹہٕ بچا؟ بیکاری، دماغ ییٚلہِ چھِ خالی، ٹینشن چھِ پریشانی، مرد آسہِ یہِ زنانی، کٹہٕ بچہ برباد کرو أمۍ جوان۔ ہتا مےٚ اگر چلے بہٕ آسہٕ نہٕ مول کاسہِ تبردار بناو بہٕ اَمہِ خٲطرٕ۔ مگر یہِ دم مارا دم گژھِ کٹہٕ بچہ ختم گژھِ کٔشیٖرِ منٛز۔ ہتا آسہِ نہٕ لگاونی یِمن کار۔ ہتا کٔرِو نا تَمہِ دۄہ دَپُکھ کیٛاہ تام پالسی کٔرِو کیٛاہ تام ڈرگ ایڈکشن پالسی۔ ہسا مےٚ چھُنہٕ تران فِکرِ کیٛاہ پالسی کَرو تہٕ تَتھ کۄس پالسی۔ ییٚتہِ چھِ پالسی بناونہٕ خٲطرٕ تہِ الگ پالسی نفرن ہُنٛد چلان۔ سُہ کیٛاہ کرِ کٹہٕ بچہِ؟ سُہ کرِ ہیس چون یہِ گاسہٕ بوٚد یوت روٗدِ وۄنۍ سیوٚد۔ اگر اَتھ تہِ کٲنٛسہِ یِیہِ دم مارٕ دم ترٛوٚس نیوٗ کٔرِتھ، مےٚ چھُ باسان پگاہ آسہِ ژےٚ چکر آمُت، پگاہ آسہِ ژےٚ خبر پہاڑس پٮ۪ٹھ کران ڈانس۔ ہتا لوتا لوتا تو بایی دپان یہِ دم مارٕ دم تہِ کیٛاہ بلاے چھِ کٹہٕ بچا۔ 93.5 Red FM۔ بجاتے رہو۔